چھُنہٕ، أسۍ سارنٕے معلوٗم چھُ۔ صدر انجمن شیعیان آغا سید حسن الموسوی الصفوی، یِم زن وادی منٛز اکھ قابل فخر تھپہِ لایق کٲم انجام دِوان چھِ۔ تعمیٖرِ جامع المصطفیٰ جامع مسجد حسن آباد سرینگر۔ یہِ آسہِ پوٗرٕ شیعیانِ کشمیٖرن ہٕنٛدِ خٲطرٕ بالخصوٗص، مُسلمانن ہٕنٛدِ خٲطرٕ بالعموٗم اکھ تھپہِ لایق تہٕ بہرِ پایہِ کٲم اکھ۔ لہذا چھُ سارنٕے مومنن التماس، یِم مجلس فاطمہ زہرا سلام اللہ علیہا منٛز شرکت کٔرمٕژ چھِ، جناب زہرا سلام اللہ علیہا کرِ تُہنٛدِ خانہٕ دِنہٕ دُنیا آباد۔ لن تنالوا البر چھُ مدِ نظر، یعنی کتن ہیٚکِو توٚتام نیکی لٔبِتھ، یوٚتام نہٕ ٹوٹھ چیٖزا خرچٲیِو خداے سٕنٛز وتہِ منٛز۔ تنظیٖمس سۭتۍ وابستہٕ کارکُنان روزن ارشاد، اکہِ اکہِ واتن تۄہہِ نِش، دِل کھوٗلِتھ کٔرِو، دِل کھوٗلِتھ کٔرِو جناب زہرا سٕنٛدِ ناوٕ اکھ جامع مسجدس مدد۔ دیو حضرت زہرا تُہنٛدِ خانہٕ کرِ دیٖنہٕ دُنیا آباد۔ یِم یِم نذرانہٕ کرن پیش امہِ جامع المصطفیٰ خٲطرٕ، تِہنٛدِ سلامتی خٲطرٕ بآواز بلند صلوات۔ گُتُل گُتُل دیٖوٕ۔ خدایا چھِ پیچھے حضرت فاطمہ زہرا سلام اللہ علیہا، یِمے مدد کران جامع المصطفیٰ۔ مےٚ چھُ پتہ، 20 دِیِو واپس۔ رَٹ حظ۔ 30 دِیِو حظ واپس۔ 30، 30۔ بیٚیہِ چھا کانٛہہ؟ کٕہٕنۍ، بس۔ بس، بس۔ بس، بس۔ اچھا، تُہۍ چھِو نہٕ موقعے۔ بس، بس۔ یادس منٛز تٔمِس رہبر انقلاب سٕنٛدِ ناوٕ حضرت آیت اللہ خمینی۔ بیٚیہِ ییٚلہِ انقلاب۔ دوٚپُس، آقا، بس حظ ہے۔ تۄہہِ کوٚروٕ ایران 30 ؤری پتھ۔ 30 ؤری کوٚروٕ پتھ۔ امام خمینی ؤنِکھ نہ، بہٕ چھُس یژھان ایران 1400 ؤری پتھ کرُن۔ در زمانۂ محمد مصطفیٰ صلی اللہ علیہ وسلم۔ امام خمینی یس پرٛژھُکھ، آیت اللہ خمینی یس پرٛژھُکھ، اتھ انقلابس پٔتۍ کِنۍ کیٛاہ راز چھُ؟ دپان چھِکھ، ما ہر چہ داریم عزاداری سید الشہداء۔ اسہِ نِش کیٛاہ چھُ یہِ سوائے غمِ حسین علیہ السلام؟ امام حسین ذات چھُ عظیم۔ دُنیاہُک کانٛہہ فردا ہیٚکہِ نہٕ جاے رٔٹِتھ۔ امام حسین جاے۔ عزادارو، آز چھُ جمع گٔمٕتۍ امام حسینس ودنہٕ باپتھ۔ جناب زہرا کٔرِو ودُن قبوٗل۔ امام حسینن چھُ اکہِ اکہِ سلام سوٗزمٕژ ودن والٮ۪ن، جمع گژھن والٮ۪ن، ماتم کرن والٮ۪ن، حسین حسین کرن والٮ۪ن۔ پتہٕ چھُ ووٚنمُت، شیعتی، ما إن شربتم ماء عذب فاذكروني۔ شیعو، ییٚلہِ تریشا چیٚیِو، میٖٹھ تریشا چیٚیِو، مےٚ امام حسین کٔرۍزیون یاد، تہٕ امام حسین کٔرۍزیون یاد۔ أو سمعتم بغریب أو شہید فاندبونی۔ ہاں، اگر کٲنٛسہِ غریٖب سٕنٛز، شہیٖد سٕنٛز کتھا وٲژ کُنہِ جایہِ، ییٚلہِ کٲنٛسہِ شہیٖد سٕنٛز، غریٖب سٕنٛز کتھا وٲژ اَتھو، تَمہِ وِزِ ؤنۍزیو مےٚ غریٖبِ کربلا سٕنٛز۔ لیتکم فی یوم عاشوراء جمیعا تنظرونی، کاش تُہۍ تہِ ٲسِو کربلا۔ حضرت زہرا واتنٲوِو سارنٕے کربلا۔ خداے مےٚ سارنٕے زیارتِ کربلا نصیب۔ لیتکم فی یوم عاشوراء جمیعا تنظرونی، تُہۍ تہِ ٲسِو کربلا، تُہۍ وٕچھِو کیٛاہ، کیف استسقی لطفلی فأبوا أن یرحمونی۔ کِتھ پٲٹھۍ درٛاس علی اصغر ہٮ۪تھ میدان۔ ؤلِو عزادارو، امام حسین ناو اکھ اکھ کوٚش پھیُرا، یہِ قبوٗل کرِ فاطمہ زہرا سلام اللہ علیہا۔ تُہۍ تہِ ٲسِو کربلا، وٕچھِو کِتھ پٲٹھۍ اوس امام حسین سیٚکہِ پٮ۪ٹھ پیومُت۔ کِتھ پٲٹھۍ اوس ترٛٮ۪ن دۄہن سیٚکہِ پٮ۪ٹھ پیومُت۔ دۄہلِچ کربلہٕچ تاپہٕ کرٛاے وُرُن۔ وۄتھرٕنۍ میدانِ کربلہٕچ سیٚکھ۔ مگر زیارت کٔرٕس جناب زہرا۔ جنتہٕ منٛز درٛایس فاطمہ زہرا، دوٚپُس، حسین، بہٕ کرے ابتدا زیارتس۔ پتہٕ آسے دُنیہٕکۍ لُکھ یتھ اطراف و اکناف پٮ۪ٹھ واتان ژےٚ کربلا زیارتس۔ گۄڈٕ ہا وٕچھُن بہٕ پنُن حسین۔ گۄڈٕ کٔرٕس زیارت فاطمہ زہرا۔ رسہٕ رسہٕ تھپھ تھپھ یتھ یِتھ پٲٹھۍ تگہِ، تِتھ پٲٹھۍ ؤنۍ زِ جناب زہرا سٕنٛدِ وقت چھُ نہایت کم تہٕ نہایت کم۔ یتھ کم وقتس منٛز جناب زہرا کٔرٕن تُہنٛدِ خانہٕ آباد۔ ودنہِ تہِ بوٗزِو عزادار پٲٹھۍ، تعزیہ دار عزادار پٲٹھۍ ؤنۍ زیو مےٚ سۭتۍ امام حسین ناو۔ بیٚیہِ سۄ تہِ فاطمہ۔ پوٚتُر ماے، ؤنِو پوٚتُر ماے، رس رس لیر کران یس ماے۔ بدرٕچ باقاعدگی چھِ سٲنِس خۄداہَس منٛز۔ امام حسین مسافر۔ خۄداے سٕنٛدِ ناوٕ، علی مرتضیٰ سٕنٛدِ ناوٕ، پوٚتُر ماجو۔ عبد الله صلى الله عليك يا حسين، يا ليتنا كنا معكم فنفوز فوزا عظيما۔ مومنین حضرات، بیٚیہِ اَکہِ لَٹہِ یہِ 18 جوٗن بروزِ آتھوار، پوٗرٕ دۄہس مجلس، صبحٕچہِ 9 بجہِ پٮ۪ٹھ شامن 6 تانٮ۪تھ، 18 جوٗن بروزِ آتھوار، دیوسر وانگوم، دیوسر، بر محمد و آل محمد صلوات۔